کم ژٕ ترٛاوُن یہِ اُکنُے بہٕ چھَس نا بہٕ کَرَتھ ژٕ پوٗرٕ پٲٹھۍ خۄش مگر صرف ژھانٛڈتَن ژٕ نۄش سۄ ہٮ۪کٮ۪س آسٕنۍ یِہوٚے رنٛگہٕ پیٖپِنۍ ہِش دوٚپمَے حظ خۄش بھاے تِژھ لٔڑکی وٕچھمَے یُتھ حظ یہِ چون لٔڑکہٕ عٲش کَرِ سُہ آسُن سُہ ہاوُن تہٕ باوُن بہٕ کیٛاہ وَنَے تہِ حظ چھُ ٹھیٖک ژٕ وَنتا أسۍ بٲژ زٕ کَروا عٲش کِنہٕ کِہیٖنۍ نہٕ اَتھ حظ سُہ چھُو پَنُن تالے تَتھ کیٛاہ ہیٚکہِ وٕ کانٛہہ کٔرِتھ تالے نا مےٚ ووٚنمَے ژےٚ گۄڈَے کوٗر اَتھ ژھٲنٛڈ زَن اَصٕل ڈاکٹر باے ہِش گژھِ آسٕنۍ اَہن حظ ژےٚ چھے نہ أچھ ژےٚ ووٚن نہ أچھ کھُلِتھ وٕچھ یہِ حظ چھُ میٛٲنِس گَرَس منٛز رِشتہٕ کَرُن میٛٲنِس گَرَس منٛز رٲژ حظ پَتھ پَہمَتھ بٔلۍ چھُ کَران ڈِسٹٲرٕب اَسہِ دِوان بہٕ چھَس تِژھ کوٗر وٕچھمٕتۍ وۄنۍ اگر ڈاکٹر آسہِ سۄ مہ بیٚہو تۄہہِ دۄہَس گَرَسٕے منٛز سۄ آسہِ صُبحَس نیران شامَس یِوان چھُ پانَس برداشت کَرُن پَگاہ تہِ حظ چھُ ٹھیٖک تَمہِ خٲطرٕ چھِنہ اَسہِ تھوٚمُت نوکَر اَہن یِم کامہِ اَسہِ گَرَس منٛز چھِ تِم کَرِ سُے صبر تہِ چھُنہٕ مےٚ وَرٲے لَگان یوٗت کیٛاہ چھُ کوٚرمُت مےٚ کار چھُم نہ کَرُن تیٚلہِ تیٚلہِ کیٛاہ ژےٚ پَتہٕ چھُم دۄہَس راتَس پَکُن اَتھ ہا ترٛاو ژٕ فون یہِ چھُ خۄج صٲب دول وٕچھ تِم سارے کَتھ أنٛزراے مےٚ یِم تۄہہِ مےٚ تہٕ خۄج صٲبَن آسہٕ کَرِمَژٕ یہِ وَن تَم نَقدٕے کوٗتاہ دِنۍ نَقدٕے حظ بہٕ کیٛاہ وَنو واشِنٛگ مِشیٖن کَلَر ٹی وی فِرٛج سۄنہٕ وَسہٕ خۄج صٲبَس کِتھ زین لال چوکَس منٛز زٔمیٖن بنٛگلہٕ رۄپیہِ تیٖژٕ بہٕ کیٛاہ وَنو تہِ سورُے گوٚو جان میون نیٚچوٗ تہِ چھُ سۄن سُنٛد پونٛڈ کوٗر تہِ نہ حظ چھَنہٕ کَم پاے کینٛہہ مان حظ ٲن تہٕ گٲن مے ہِش ژٕ کَر تِمن جلدی أسۍ ژھٕنو خانٛدر کٔرِتھ دوٚپمَے اَتھ کامہِ چھُنہٕ ژیر لاگُن یہِ گوٚو پھٹوفٹ خانٛدر کَرُن اَکھ تہِ آسہِ نہ الطاف صٲب تہِ پَکان مےٚ وَن تَس بوبلا الطاف صٲبو چھُو پرٛژھمُت کِنہٕ نہ ییٚلہِ پَگاہ مےٚ مٔنزیٖل پیٚیہِ الطاف صٲب چھُ میون نیٚچوٗ سُہ نیرِ نہٕ زٕہٕنۍ مےٚ پیٚٹھ مےٚ حظ دوٚپ یہِ نہٕ مےٚ مٔنزیٖل پیٚیہِ پٔتمہِ لَٹہِ وٕچھوم أکِس گَرَس اَدٕ تِمو تہِ وَنیو یی اَدٕ لٔڑکہٕ درٛاو تِمن پیٚٹھۍ تہٕ نیوٗنَکھ پانے کٔرِتھ ژٕمبر تہٕ کٕہٕنۍ غم اَسہِ چھُ گۄڈنٮ۪تھ الطاف صٲبَس پرٛژھمُت اَدٕ تٔمۍ ووٚن یہِ تۄہہِ خۄش گژھیو تہِ کٔرِو یہِ اِنجیٖنَر صٲب کَتہِ حظ چھُ پَکان آسہِ سُہ چھُ نٮ۪بر اِنجیٖنَر صٲب لَگہِ حظ بَلاے منٛزٕ حظ یِمَن ہَمسایَن ہِنٛز یِم چٔشمہٕ یِم یَتھ کھَسوٕنۍ جَوٲنی وٕچھان چھِم آسان عٲش حظ کَران عٲش تی تھوٚوُر وٕچھمَے یِم گاڑٮ۪ن ہِنٛز گاڑِ دِنَے خاموش دَم کٔرِو تۄہہِ یہِ لُکو کوٚروٕ یہِ سماج ذٔریعہٕ خار میٛانہِ گَرٕ منٛز گٔژھِو دَبا نَتہٕ کَرو بہٕ خبرِ مُے دوٚپمَے حظ خۄج صٲب أمِس کیٛاہ گٲڑۍ یِمَے وٕڑان یہِ یورٕ چھُس حظ گژھان ٹھُلہٕ بوٚک ہٮ۪تھ اورٕ چھِ دِوان زُلبُکھ مۄنٛڈٕ کَٹہٕ دۄہَے روزَکھ یِہوٚے آوارٕ وۄنۍ آسَکھ مےٚ أنٛدرمَن منٛز ویٖرَن گوٚبرا مےٚ نہ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید أسۍ حظ دَپان ژٕ کَروتھ کُنہِ جایہِ بَجا مگر کوٚرُتھ کیٛاہ ژٕ یہِ وٕنکٮ۪ن ہا آیا اورَے گَرٕ اَدٕ پَگاہ چھِ نیرُن یورَے ژھانٛڈنہِ توبہ توبہ میٛانہِ خۄدایا کۭتیٛاہ بٕتھِ پھِر چھِ أزِکۍ شُرۍ گٔمٕتۍ ژےٚ کیٛاہ بکواس کوٚرُتھ یہِ ژےٚ چھی نہٕ کَتھ کَرنُک طٔریٖقے بہتر وۄنۍ یِتھَے کٔنۍ کَر تہٕ وۄنۍ کیٛاہ چھی کَرُن أسۍ کَرو نہٕ وۄنۍ چٲنۍ کَتھٕے یہِ خۄش گژھِ تی کَر مٔمی بہٕ چھُس باغَس تُہُنٛد نوکَر مگر بہٕ مہ چھُس یہِ زٔمیٖن پٕلاٹ زِ تُہۍ دِیِو بوٗلۍ بہٕ چھُس اَکھ اِنسان گوٚبرا وَنان کیٛاہ چھُکھ ژٕ یہِ مےٚ ہیٚژ ژٕ یوٗت پولمہٕ ژٕ چھُکھا یِمَے جاب وٕنکٮ۪نَس اَسہِ دِوان ہا مٔمی مےٚ چھُ قصد کوٚرمُت بہٕ کَرٕ أکِس غریٖب کورِ سۭتۍ خانٛدر بہٕ کَرٕ ییٚمہِ داجِک سٲری بِدت ختم غریٖب کورِ سۭتۍ مگر یہِ غریٖب کور کۄس چھےٚ سُلٕنۍ کوٗر سلیٖم ژےٚ چھی دٮ۪ماغ خراب گوٚمُت تَمہِ سۭتۍ سُلنہِ کورِ سۭتۍ کَرکھا ژٕ خانٛدر یُس سانہِ گَرُک
ژھوٚٹ کھے کھے پَلیو. ڈیڈی مٔزوٗرۍ کَرٕنۍ چھَنہٕ گۄناہ. غریٖب تہِ کوٚر تٔمی خۄدایَن فٲدٕ، أمیٖر تہِ کوٚر تٔمی خۄدایَن فٲدٕ. أمیٖرَس تہِ چھِ تِمَے ڈاے گژھنہِ، غریٖبَس تہِ چھِ تِمَے ڈاے گژھنہِ. خاموش، ژےٚ چھُے دٮ۪ماغ خراب گوٚمُت. کیٛاہ سا آز چھُ تۄہہِ لۄکچار آمُت؟ دوٚپمَس تھٲیِو وۄنۍ مَزاق کَرٕنۍ، تُہۍ چھُو سَکھ مَزاق کَران. بَلاے لٔجِس الطاف صٲبَس، آز درٛاو پھاکَے. ماستَم سٕنٛز کَتھ کَران مےٚ برونٛٹھ کَنۍ، تٔمِس کیٛاہ وَنہِ؟ تٔمۍ سٕے لَسُن بَتہٕ چھُ لوٚگمُت. دوٚپمَے یہِ ٲسۍزیو نہٕ وَنان، ٲخٕر سۭتۍ شُر چھِ، شُرۍ سٕنٛز کَتھ پَزِ نہٕ یِتھ کٔنۍ وَنٕنۍ. اَچھا یہِ وَن تِم، یہِ اوس یہِ رحیٖم صٲب وَنان زٔمیٖن کُنال زٕ ترٛےٚ چھِ کَتہِ، مےٚ چھِ باسان تِم ہٮ۪مو. ٹھیٖک چھُ، بہٕ کَرَس شامنَس کَتھ، وٕچھو کیٛاہ وَنہِ. ژےٚ ووٚن تٔمِس چاے؟ کٔمِس؟ أمۍسٕے پنٛنِس زٔڑۍ صاحبَس. پَکان آسہِ، تَلہٕ سا دِژ بیٚیہِ آلو، کَل دود چھُ پَننُے. وۄنۍ چھُم پاے کَتہِ آسہِ، أکیٛاہ آو شاید. تیٚلہِ ترٛٲیزِ کاہ رۄپیہِ دَسگیٖر صٲبنہِ. چیٚیِو حظ چاے تہِ. یہِ کَتہِ چھی؟ سُہ حظ چھُ، یُس چھا بوزان زٔڑۍ مٔشران، تٔمۍ تھٲے مےٚ کَم کامہِ، ہُپٲرۍ گٲڑۍ چَلاوٕنۍ، یَپٲرۍ پیٚوان خۄجَس خۄش باے چاے پانے اَنٕنۍ. تٔمِس ما پے کِچنَس منٛز نیٚنٛدٕر؟ نہ حظ، تٔمِس ؤنِو مےٚ چاے نِش، چھُنہٕ بوزٲنی، یہِ چھُ دوٚپُن تورٕ جاے. مےٚ دوٚپ مےٚ کٔر کٲم، مےٚ أنۍ پانے چاے وۄنۍ تہٕ بَس. ٹھیٖک چھُ، نیر. مےٚ جلدی چاے کَپ. رٔٹِو چاے. چلو شُکُر، چاے چھَنہٕ بَنٲومٕژ اَصٕل. أمِس چھا وَنُن کہِ رٔشیٖدَس؟ توتہِ چھِ واریاہ اَصٕل لٔڑکہٕ، أمۍ سٕنٛز کٲم تہِ چھِ یہِ پانَے کَران. اچھا ژٕ وَن تہٕ مےٚ، ژٕ ٲسٕکھ وَنان وٕنۍ زٔمیٖنُک، تہٕ ژٕ وَن تہٕ مےٚ چٲنِس اٮ۪کاوُنٛٹَس منٛز کوٗتاہ پونٛسہٕ؟ تَتہِ کیٛاہ چھُ، تَتہِ چھِ خٲلی رۄپیَس 3 لَچھ روٗدۍمٕتۍ. تِم چھا کَم؟ زٔمیٖن چھُ پاے سُہ کۭتِس چھِ یِوان، تَتھ چھِ 10 لَچھ رۄپیہِ قۭمَتھ گژھان. مےٚ سونٛچ باقٕے کَڑو تُہٕنٛدِ منٛز. ژےٚ کیٛازِ بوٚرُتھ پَرواے، خۄدایَن یوٗتاہ چھُ سوٗزمُت. أمِس الطاف صٲبَس خٲطرٕ گوٚژھُم واریاہ کینٛہہ روزُن أنِتھ، دِلَس منٛز چھُم واریاہ اَرمان، تِم گٔژھِم نہ پوٗرٕ گژھٕنۍ. اَہن سا کیٛازِ نہٕ، اولاد صالحہ چھی. کیٛاہ اوس سوٗنٛچمُت، کیٛاہ کوٚرُن، سارنٕے اَرمانَن کوٚرُن سوٗر. الطاف ژٕ کیٛازِ تھٲیِو اوٗرۍ نیوٗر باسان، خٲرٕے چھا؟ سٔلیٖمَے، میون ڈیڈی یَس چھُ لال چھُ وولمُت، سُہ چھُ مےٚ یَژھان أکِس أمیٖر گَرَس منٛز خانٛدَر کَرُن، یَتھ مےٚ چانہِ موٗجوٗب ٹَک دیُت. پَزَرا چھُکھ وَنان، کۭژاہ غریٖب کورِ چھےٚ داوَس لَگان، داوَس لٔگِتھ دارَس کھَسان، یِہٕنٛز زِندگی اَکھ ریگِستان چھِ بَنان، یَتھ ریگِستانَس منٛز نہٕ زٕہٕنۍ تہِ بہار چھُ یِوان. سٔلیٖمَے، چانہِ یِم کَتھا چھِم جِگرَس پار پار کَران. الطاف چھُکھ أکِس محل خانَس منٛز بَسان تہٕ بہٕ چھَس أکِس چوکٹی منٛز بَسان، اَکھ غریٖب کوٗر. سٔلیٖمَے، سُہ محل خانہ چھُ قٲد خان باسان، یَتھ منٛز بِجہِ تہٕ سَرف کھٮ۪ن چھِم یِوان. الطاف بہٕ ہَسا پَزَر وَنان، چون تہٕ میون میوٗل نہ ہیٚکہِ نہٕ زٕہٕنۍ سَپدِتھ، تِکیٛازِ اَتھ منٛز حظ چھِ أمیٖری تہٕ غریٖبی. ژھۄپہٕ کَر سٔلیٖم، یِم کَم کَتھ چھَکھ ژٕ کَران؟ پَزَر چھَسَے وَنان، یہِ ژےٚ بوزان چھُکھ. او ہو سٔلیٖم، یِم کَم کَتھ چھَکھ ژٕ کَران، ژٕ کَر ژھۄپہٕ.
غریب مل سن کور ٹھیک کن ڈول سن تیل میون نیچو یعنی کہ التا کت سا آختا تو کت یہ چون پزر چھو ونا آفتاب پور دنیا گاش ہاو مگر چون تو پنی مقدار گاش ہاو چھپ کر چھ پنی پانچ پائی چھ کیا چھ چھ کس حیثیت چھ مین چھ پائی مے چھ دولت گاڑی بنگلہ عزت شہرت بس بس کریو خدا را کریو بس مجھے خبر تہ دولت شہرت بنگلہ مکان گاڑی تل گو نا تل گو میس نیچو سن خیال ترا دل مز یہ ہک نہن تہ سپدت اگر اک طرف سوری دنیا آس بیک طرف چھس بہ کنی زین بوستا مگر تی تہ تھو اکھ یاد غریبس نش دل آسان سلیمے اگر ژٕ خبر کیٛاہ تہِ کرکھ نا یہِ ہیٚکہِ نہٕ زٕہٕنۍ تہِ سپدِتھ اگر أتی لَژھِ گژھکھ ضایہِ گژھکھ بوٗزتھا بہٕ درٛایس ہے Thank you.
مےٚ نہ چھُنہٕ دِل کران زِ بہٕ گژھٕ گرٕ، مگر وق ووت واریاہ، مےٚ چھُ باسان بہٕ نیرٕ تیٚلہِ. سلیٖمے، تیٚلہِ کَرکھَے اَکھ کٲم، ژٕ سوزُن پَنُن مول میٛٲنِس ڈیڈیَس نِش رِشتہٕ باپَتھ. نہ نہ الطاف نہ، تِکیٛازِ أسۍ چھِ غریٖب، تُہۍ چھِو أمیٖر، اَسہِ گژھِ تُہٕنٛدِس گَرَس منٛز لَتہٕ موٚٹ. سلیٖمے، وٕچھ اگر نہٕ ژٕ یہِ میٛٲنۍ کٲم کٔرٕتھ نہ، تیٚلہِ سَمٕجھ یہِ چھُ چون تہٕ میون ٲخری مُلاقات. نہ نہ، مہربٲنی کٔرِتھ مہ وَن یِم کَتھٕ، مےٚ چھُنہٕ برداشت گژھان. وٕچھو، ژےٚ چھے پانَس خبر، چون مول نہ ہیٚکہِ نہٕ زٕہٕنۍ تہِ مٲنِتھ سون رِشتہٕ، تِکیٛازِ تُہۍ ہیٚچھِو أمیٖر، ژٕ کونا چھُکھ سَمجھان. او ہو، ژٕ چھَکھ ہمیشہٕ یی وَنان. اچھا، مےٚ گوٚو ژیر، مےٚ چھِ ٹوٹھ پیاران گَرِ، بہٕ نیرَے.